Sheesh, yet, good. Exercise, man, is question number 6, Kaurnes. 1, 2, 3, 4, 5. Kare spetman don lecture, maskare 7.1 exercise in. The issue, textbook page number 159. The Ash question number 6, Kaur. Which to question number 6 kya chiz bana question number 6 bana diagonal ac of a parallelogram abcd bisects angle a c figure 7.19 which to bana shakal shu a b c d Should diagonal AC. Should diagonal AC. ABCD is a parallelogram. ABCD is a parallelogram. Go. Yemti qualities parallelograms mas asan chi ya. Yemti terms associated parallelograms mas asan chi. Tum asan yath ABCD is mas asan om sari. The yem chiz ta as mas zurat lagi yath question as mas tum karo kis istemal tum property om mas. The empathy wana yusa sa AC is یہ ڈائگنل اے سی یہ بائسیکٹ کران اینگل اے اس یعنی یہ اینگل اے اس دون ایکول حصن من تقسیم کران یعنی اس اینگل ای اس ہنا یہ آس تیزی ہنا آس کی یہ بائسیکٹر تو یہ مانتو اے اس اے سی یوز یہ اینگل بائسیکٹر اس مانو اس اینگل بائسیکٹر مانو اس یعنی یہ ہنا یہ اینگل یہ پر یتا اس ہنا یہ یہ ونا اگر ہسا اے سی بائسیکٹ کر اینگل اے اس تو دیو سا تیل ہائت یہ اینگل یہ اے سی ہسا آس تیل بائسیکٹ کر اینگل سی اس یعنی تیل ہسا آس یہ اینگل پانوئی برابر اکھ یہ چیز دیون آس ہائت یتھ مز نمبر زٕ دویم چیز دیون ہائت یہ گۄڈنیُک گۄڈنیُک چیز دیون ہائت یہ تہٕ یہِ یُس سا اے سی چھُ یہِ ہسا ہیٚکہِ بایسیکٹ یہِ ہسا کرِ بایسیکٹ اینگل سی یس تہِ دوٚیِم چیٖز چھُ دیُن ہٲیِتھ اے بی سی ڈی اِز اے رومبس بیٚیہِ چھُ تۄہہِ دیُن یہِ پروٗ کٔرِتھ کہِ اے بی سی ڈی یہِ ہسا چھُ رومبس یعنی اَسہِ چھِ ہاوٕنۍ ییٚمِکۍ سٲری سایڈ پانہٕ ؤنۍ برابر أسۍ گژھو یتھ چیٖزس منٛز کامیاب گژھٕنۍ یہِ پروٗ کرنس منٛز کامیاب گژھٕنۍ کہِ اے بی اِز اِکول ٹُو بی سی اِز اِکول ٹُو سی ڈی اِز اِکول ٹُو ڈی اے تھٲیتو تُہۍ نظر سوری وٕچھتو أسۍ کیٛاہ کَرو کٲم یُس یہِ اینٛگل چھُ أکیٛاہ یہِ اینٛگل تہٕ بیٚیہِ یہِ اینٛگل یہِ اینٛگل یہِ اینٛگل یِم چھِ اینٛگل ژور یِمَن دِمہٕ ہا بہٕ ناو یِمَن دِمو أسۍ ناو اینٛگل 1 2 3 4 تِکیٛازِ وٕچھتو اگر یَتھ اینٛگلَس بہٕ ناو دِمہٕ سُہ ڈی اے سی یورٕ چھُ ڈی سی اے اگر بہٕ یہِ اینٛگل پَرٕ یَتھ چھِ أسۍ وَنان ڈی اے سی اگر بہٕ یہِ اینٛگل پَرٕ ڈی سی اے یہِ چیٖز تھوڑا بہت کَنفیوٗجِنٛگ گژھان اینٛگل ڈی اے سی ڈی سی اے ٹھیٖک چھا تہٕ وۄنۍ کَرو أسۍ کٲم سُہ کَنفیوٗجَن بَچاونہٕ خٲطرٕ کَرو أسۍ کٲم یَتھ لیکھو أسۍ اینٛگل 1 یہِ گوٚو اینٛگل 2 یہِ گوٚو اینٛگل 3 یہِ گوٚو اینٛگل 4 یہِ گوٚو اینٛگل 4 تھٲیتو تُہۍ نظر اَسہِ چھِ یَتھ منٛز گِوَن گِوَن چھِ اَتھ منٛز یہِ اے بی سی ڈی چھِ اَکھ پیرالوگرام تہٕ یُس اے سی ڈایگنال چھُ یہِ چھِ بایسیکٹ کَران اینٛگل اے یس یِژھٕے ہنا چھِ اَسہِ گِوَن اے بی سی ڈی اِز اےٚ پیرالوگرام اِن وِچ اے سی بایسیکٹس اینٛگل اے ٹھیٖک چھِ نمبر زٕ ٹُو پروٗ اَسہِ کیٛاہ چھُ پروٗ کَرُن اَسہِ چھُ پروٗ کَرُن یِہے اینٛگل سوری یِہے ڈایگنل اے سی ہسا آسہِ بایسیکٹ کران اینٛگل سی یس ٹھیٖک چھا نمبر اکھ دوٚیِم چھُ ہاوُن پَتہٕ اَسہِ اے بی سی ڈی یِژھ پیرالوگرام ہسا آسہِ تیٚلہِ رومبس ٹھیٖک چھا گۄڈنیُک پروٗ چھُ اَسہِ کَرُن ڈایگنل اے سی بایسیکٹس اینٛگل سی نمبر اکھ دوٚیِم چیٖز چھُ یَتھ منٛز اَسہِ پروٗ کَرُن اے بی سی ڈی اِز اےٚ رومبس یہِ چھُ اَسہِ پروٗ کَرُن وٕچھتو أسۍ یِمو ڈایریکٹ پروٗفس کُن تھٲیتو نظر تُہۍ تھٲیِو خاص خیال وٕچھتو اے
B, C, D is a parallelogram. Is je given. A, B, C, D is een parallelogram. Tegen. Wist u? Acht parallelograms met je assen, opposite sides je assen, parallelity, opposite sides je assen, equality. Tegen. Benjamin, A, B, C, D is een parallelogram. A, B, is parallel D, C is. Therefore, sinus, sorry, AB is parallel to DC. AB neman bu parallel DC is. Troy to iki yemiz yal. Zanne yemiz chi yedik. Ma oyu tu izyanis mas. Yem oyu tu izyanis mas. Yemiz line ma oyu tu. Yemiz side ma oyu tu. Parallelogram ma izyanis mas. Ke. Toi vishu toi kya shu kardu. Ushtu. AB chu parallel DC is. Kad binyadis pet. Yet bin yadis pet ki ABCD chi parallelogram. Tikai parallelogram ki opposite side chi asa pani parallel. Me lukh tawai AB is parallel to DC. And be kar bakum yel AB chi parallel DC is. To you see AC chi AC kar act as AC acts as a transversal line. Transversal line. Tin hekabel lekhet angle 2 is equal to angle 3 kad binyadis pet alternate interior angles til gena angle 2 to angle 3 gena panwai til alternate interior angles to alternate interior angles ch asa panwai barabar til hekabel lekhet therefore angle 1 sorry angle 2 is equal to angle 4 yet equation first na mar yet lag bu reason so it reason kya che reason che yahi ke ऐसे ये alternate interior angles ऐसे पानी आसा बराबर because alternate interior angles are equal go आख चीज ठीक है पूछ तो अंत तो तू बी यो कुन्या बी वापस पूछ तो विज्ञान से क्या करो इसको बी ची ए बी सी डी ची बी पैरेललोग्राम ठीक है मर अंत में ए बी parallel to DC, we can ask number AB to DC, okay, which to we can scan number. Which we can scan number. Again, AB C D is a parallelogram. Teacher, at parallelogram is must, we should get the lag at parallelogram is must. AD parallel BC is. AD go parallel BC is. Some shall catch ABCD parallelogram. B, AD go parallel DC is same line yoi diagonal and AC being transversal. AC being transversal. Till hackable lekhet. Till hackable lekhet. Therefore angle. Ye line the ye line chpanmi parallel. Ye chamun ak transversal line. Till guna angle one. Till gonna angle one. Angle one gonna angle four is barabar. When to cut binya this pet. Yet binya this pet. The guys, yum chu form kara alternate interior angles. Till hakab likhi therefore angle one is equal to angle four. Yet us thab equation second na magar search lekas vaja because alternate interior angles are equal. समझ आवा गुड थोए तो तू ना नजर पूछ तो क्या दिला गए बट पूछ तो ऐसे क्या दरा ऐसे दरा एंगल टू फर्स्ट इक्वेशन में फर्स्ट इक्वेशन शी किया दिख एंगल टू दरा ऐसे बराबर एंगल थ्री एस ये फर्स्ट इक्वेशन है याद है जो फर्स्ट इक्वेशन में ऐसे एंगल टू बराबर एंगल थ्री एस angle 2 barabar angle 3 is yudu tais prove kirit yath maz draw es second equation maz angle 1 draw barabar angle 4 is tic chet magar but angle 1 yus shu ish barabar angle 2 is angle 1 shu barabar angle 2 is win to kya is angle 1 kya shu barabar angle 2 is tic kya is ish given ki yus AC shu yus AC shu yasa shi bisect kara angle A is yati chuna ish angle A ik yati chuna angle A is
ए सी چھُ بایسیکٹ کران اینگل اے یس امیو مطلب گو اینگل 1 آسہِ برابر اینگل 2 تِکیازِ اے سی چھُ بایسیکٹر ییٚمہِ اینگلُک چھُ اے سی بایسیکٹر ٹھیٖک چھا تی لیوٚکھ مےٚ بٹ اینگل 1 اِز اِکول ٹُو اینگل 2 دِیر فور فرام بہٕ ہیٚکا تیٚلہِ لیکھِتھ فرام اِکویشن سیکنڈ وٕچھتو اِکویشن سیکنڈس منٛز کیاہ چھُ اَسہِ اِکویشن سیکنڈس منٛز چھُ اَسہِ اینگل 1 برابر کتھ اینگل 4 بہٕ ہیٚکا تیٚلہِ لیکھِتھ فرام اِکویشن سیکنڈ وی گیٹ وٕچھو أسۍ کیاہ کرو أسۍ حٲصِل یہِ چیٖز دِمو أسۍ یتھ منٛز ویلیوٗ اینگل 1 کتھ چھِ برابر اینگل 2 ییٚتہِ چھِ اینگل 1 اَمہِ بدل لیکھٕ بہٕ اینگل 2 ٹھیٖک چھا بہٕ ہیٚکا لیکھِتھ اینگل 2 اِز اِکول ٹُو اینگل 4 یُس یہِ اینگل 1 اوس یہِ کیاہ دِتۍ اینگل سیکنڈ اِکویشن منٛز یُس اینگل 1 اوس یہِ اوس اَسہِ برابر اینگل 4 ٹھیٖک چھا مگر ہورٕ چھِ اَسہِ گِوَن دِتھ اینگل 1 چھِ برابر اینگل 2 مگر یَتھ لیکھمو بہٕ بِکاز اے سی بایسیکٹس اینگل اے یہِ چھُ اَتھ وجہ لیکھُن سۭتۍ اینگل 1 چھِ برابر اینگل 2 تہٕ یِہوے چیٖز لگو مےٚ سیکنڈ اِکویشن منٛز اَتہِ درٛاو مےٚ اینگل 2 اِز اِکول ٹُو اینگل 4 یَتھ تھاو بہٕ اِکویشن تھٲڈ ناو اِکویشن تھٲڈ ناو تھٲیتو تُہۍ نظر یہِ چھِ پھیرِ أسۍ اِکویشن تھٲڈ تہٕ اِکویشن سیکنڈ فٔسٹ اِکویشن تہٕ بیٚیہِ تھٲڈ اِکویشن کَمپِیر کران چھِ وٕچھتو فٔسٹ اِکویشن تہٕ تھٲڈ اِکویشن منٛز کیاہ چھُ گژھان اَسہِ کٲم اِکویشن فٔسٹس منٛز چھُ اَسہِ اینگل 2 برابر اینگل 3 ٹھیٖک چھا وٕچھو کیاہ چھُ نیران اَسہِ فٔسٹ اِکویشن منٛز چھُ اَسہِ نیران فٔسٹ اِکویشن منٛز چھُ اَسہِ نیران اینگل 2 برابر اینگل 3 تہٕ تھٲڈ اِکویشنس منٛز چھُ اَسہِ یہِ چیٖز نیران اینگل 2 برابر اینگل 4 گوٚو ییٚلہِ اینگل 2 گوٚو برابر اینگل 3 اینگل 2 گوٚو برابر اینگل 4 تیٚلہِ گٔے نہ أکیاہ یِم زٕ اینگل تہِ پانہٕ ؤنۍ برابر اینگل 3 آسہِ نہ برابر اینگل 4 اینگل 3 آسہِ آرام سان اینگل 4 برابر کیازِ تِکیازِ اینگل 2 چھُ برابر اینگل 3 اینگل یِہوے اینگل 2 چھُ برابر اینگل 4 ٹھیٖک چھا تیٚلہِ آسہِ اینگل 3 تہٕ اینگل 4 آسہِ پانہٕ ؤنۍ برابر بہٕ ہیٚکا لیکھِتھ فرام اِکویشن فٔسٹ اینڈ تھٲڈ بہٕ ہیٚکا لیکھِتھ فرام اِکویشن فٔسٹ اینڈ تھٲڈ وی گیٹ اینگل 3 اِز اِکول ٹُو اینگل 4 وٕچھتو یُس یہِ اینگل 3 اِز اِکول ٹُو اینگل 4 کیاہ مطلب گوٚو اَسہِ درٛاو یہِ چیٖز ثٲبِت کٔرِتھ درٛاو اَسہِ اینگل 3 برابر اینگل 4 تہٕ یہِ کیاہ دِی اَسہِ یہِ اینگل 3 برابر آسُن اینگل 4 یہِ چیٖز کیاہ دِی اَسہِ فِگرِ منٛز وٕچھتو یہِ چھِ فِگر اینگل 3 چھِ اَسہِ نیران برابر کَتھ 4 گوٚو یہِ اینگل تہٕ یہِ اینگل چھِ پانہٕ ؤنۍ برابر اَمیُک مطلب گوٚو ییٚلہِ یہِ اینگل تہٕ یہِ اینگل پانہٕ ؤنۍ چھُ پانہٕ ؤنۍ برابر تیٚلہِ چھِنہ یِہوے اے سی اے سی چھُنہ اینگل بایسیکٹر سی یَس تہِ أسۍ چھِنہ تیٚلہِ بایسیکٹ کران اینگل سی یَس تہِ تیٚلہِ ہیٚکوا أسۍ لیکھِتھ یَتھ بُنیادَس پٮ۪ٹھ یہِ اَسہِ وٕنکیٚنَس پروٗف کوٚر اَتھ بُنیادَس پٮ۪ٹھ ہیٚکوا أسۍ ؤنِتھ کہِ یُس ہسا اے سی ڈایگنل چھُ یہِ ہسا آسہِ بایسیکٹ کران اینگل سی یَس تہِ کیازِ اَسہِ درٛاو اینگل 3 تہٕ اینگل 4 پانہٕ ؤنۍ برابر یہِ چھِ تیٚلے مُمکِن اینگل 3 چھُ برابر اینگل 4 یہِ چھِ تیٚلہِ مُمکِن ییٚلہِ اے سی اینگل بایسیکٹر آسہِ تہٕ لِہذا ہیٚکو أسۍ لیکھِتھ یَتھ جایہِ ہیٚکو أسۍ لیکھِتھ اینگل 3 یہِ چھِ پھیرِ درٛاو نہٕ اَسہِ اینگل 3 برابر اینگل 4 أسۍ ہیٚکو لیکھِتھ دِیر فور اے سی یُس یہِ ڈایگنل اے سی چھُ یہِ ہسا آسہِ تیٚلہِ بایسیکٹس اینگل سی آلسو یہِ کَتھ آسہِ تیٚلہِ کران بایسیکٹ اینگل سی یَس آلسو ٹھیٖک چھا دِس پروٗز یور فٔسٹ پارٹ آف دِ کوسچن یہِ گوٚو کوسچنُک گۄڈنیُک پارٹ اوس یِہوے کہِ تُہۍ دِیو سا ہٲیِتھ کہِ اے سی ہسا آسہِ کران یہِ ہسا یہِ بایسیکٹ اینگل سی یَس تہِ گوٚو اکھ دوٚیِم چیٖز کیاہ چھِ اَسہِ کرٕنۍ کٲم وٕچھتو دوٚیِم چیٖز کیاہ چھِ اَسہِ کرٕنۍ کٲم دوٚیِم چیٖز چھُ اَسہِ دیُن ہٲیِتھ وٕچھو سوری دوٚیِم چیٖز چھُ اَسہِ دیُن ہٲیِتھ اے بی سی ڈی یہِ ہسا چھُ اے بی سی ڈی یُس ہسا یہِ ہسا چھُ اکھ رامبس رامبس ہاونہٕ خٲطرٕ گژھو أسۍ کامیاب گژھُن یہِ چیٖز ہاونس منٛز کہِ اے بی سی ڈی تہٕ ڈی اے یِم ہسا چھِ ژوٚشوے سایڈ پانہٕ ؤنۍ برابر تِکیازِ رامبس ہسا چھِ اکھ پراپرٹی اکھ سُہ چھُ یِہوے کہِ اَمِکۍ پرٛٮ۪تھ کانٛہہ سایڈ چھِ پانہٕ ؤنۍ آسان برابر ٹھیٖک چھا یہِ پروٗ کرنس منٛز یِژھ پھیرِ أسۍ کامیاب گژھو اے بی بی سی سی ڈی اِز اِکول ٹُو ڈی اے تیٚلہِ زٲنۍزیو تُہۍ دوٚیِم پارٹ تہِ گوٚو مُکمل ٹھیٖک چھا تہٕ اَمہِ خٲطرٕ کرٕ بہٕ کٲم وٕچھتو
Wisto als je equation first is als tweede nader. Wisto equation first is als is. Wisto equation first is als angle one. Wisto equation first is als equation first is als angle two is equal to angle three. Samenhaal? Is equation first ja wat is? Equation second is. Ik heb het equation second is angle 1 is equal to angle 4. Guys, three equation is angle 3 is equal to angle 4. Is het three equation? Sorry. Als je equation first angle 2 barabar angle 3 is, take je. Angle 1 barabar angle 4 is, angle 3 barabar angle 4 is. Samen zijn we. Terwijl je twee equation terwijl je twee twee equation terwijl je twee niet om twee equation kijken. Equation first de third b. Mooi. Die je nader equation first de bij equation third. Equation first equation third. Bekaraai gewoon niet te. Belekha gewoon niet te. Yes figure maas. Belekha figure maas. Figure maas lekha ab. Ik angle two basse lekha angle two has is barabar angle four. En pat use bij next setup tola black ha direct angle 2 as is barabar angle 4 maar dit sfeer gestu confusion theek cha vidim bij yoh cheez hoye angle 2 ch barabar angle 4 yidim bij hoye tai emo yo equation so yim as equation yes mas prove kare thoy to tu nazar uch to ek angle 2 ch is barabar angle 3 is theek cha magar angle 3 ch pan barabar angle 4 Tja, bij elkaar leek het from equation first and third. Terwijl tot een second equation weet je. Terwijl het weet je, mag je zo te confuseren. Dit is die is maatat. Tja, maar overigens is het zo direct hier. Angle 2 is barabar angle 3 is. Ja, dat is zo. Angle 2 is barabar angle 3 is. Maar, hier is angle 3 barabar angle 4 is. 3 is barabar angle 4 is. Bij elkaar tel je aan de binnenkant spelt leek het angle 2 as is barabar ten angle 4 is. Dus je acht je zeer etvak. Terug naar, bij samen jatten, kan je. Angle 2 is 3 degree, zie je? Angle 2 is 3 degree. Tel als je angle 3 3 degree, tel je om pan weer barabar. Samen zijn we? Very good. Hier is angle 3 3 degree. Jij tel als je 3 degree, maar je ziet angle 3 hoor barabar kast. Angle 4 is. Tel als je angle 4 de 3 degree. Moet je samen gaan moet je opnemen. Samen gaan moet je op. Terug naar. Angle 2 is 3 degree, angle 3 is 3 degree. Tele is om barabar. Is angle barabar, yet angle 3 is. Yours is barabar, angle 3 barabar, angle 4 is. Maar angle 3 is degree. Is nu niet 3 degree. Tele is angle 4 is barabar, angle 4 is 3 degree. Bij je zoon aan tele is angle 2 to angle 4 panwee barabar. Bij je angle 2 to angle 4, icha 3 degree, icha 3 degree. Tele is niet je panwee barabar. Samen zijn we. Go als je draw 8 figure mass. Uch, at figure maz kia draw es. At figure maz draw es. At figure maz draw es. Uch, to ish figure es. Toi toi, tawa jam yakun. Yet figure maz draw es angle 2 to angle 4. Y draw es panwi, barabar. Samen jawa, bilek yoh chiz debo. From equation first and third we have is fair is first equation the third equation ni as mas draw is angle 2 is equal to angle 4 is barabar angle 2 draw barabar angle 4 samajh aaya acha toy to na nazar in triangle is fair which so in triangle you got a b c in triangle a b c we have which to ye triangle mas troy to yahan hai yab zane chi ye dite ठीक है तो ये तो कंसंट्रेशन है ट्रायंगल्स को ए बी सी से एक ट्रायंगल है अर्थात मस क्या सदरा है ज एंगल पानी बराबर तो ये तेज है थ्योरम आप परमस तेज है थ्योरम आप परमस साइड्स अपोजिट टू इक्वल एंगल्स आर इक्वल एक ट्रायंगल्स मस ये ले ज एंगल पानी बराबर आसा ठीक है तेज तेले हस शो आसा तुमन एंगल यम अपोजिट साइड्स शो आसा Thomas Spani asa panwi barabar ya converse when to yelasa the side x triangle mas asa panwi barabar telasa tomon yum opposite angles sho asa opposite angles panwi asa barabar to nazariyat mas kya nere
چونکہ یتھ ٹرینگلس منٛز اے بی سی یس منٛز درٛاو اسہِ اینگل 2 برابر اینگل فورس، اینگل 2 درٛاو برابر اینگل فورس، ٹھیٖک چھا؟ تیٚلہِ آسہِ نا یتھ اینگل 2 یُس یتھ اینگل 2 ہس اپوزِٹ سایڈ چھِ سُہ چھا بی سی، تیٚلہِ آسہِ نا دیر فور، وٕچھو یتھ منٛز کیاہ اینگل 2 چھُ برابر اینگل فورس، کیازِ پروٗڈ ایبو، پروٗڈ ایبو ہیٚکہِ نہٕ اسہِ پٮ۪ٹھ کَنہِ، ٹھیٖک چھا؟ ایمپلایز تیٚلہِ آسہِ ہا، تیٚلہِ آسہِ ہا اینگل 2 ہُک اپوزِٹ سایڈ چھِ بی سی، بی سی آسہِ ہا برابر اینگل فورُک اپوزِٹ سایڈ کُس چھُ اے بی، تیٚلہِ آسہِ ہا اے بی سی اِز اِکول ٹُو اے بی، آسہِ ہا بی سی اِز اِکول ٹُو اے بی، اَتھ چھُ لیکھُن وجہ، وجہ کیاہ چھُ لیکھُن؟ بِکاز سایڈس، سایڈس اپوزِٹ ٹُو ٹُو اِکول اینگلز آر اِکول، تۄہہِ گوٚوا یہِ چیٖز انڈرسٹینڈ؟ ٹھیٖک چھا، وٕچھتو اَتھ کیاہ تہِ لگہِ اَسہِ، اَسہِ درٛاو بی سی سایڈ، وٕچھتو أکیاہ بی سی سایڈ، بی سی سایڈ درٛاو اَسہِ اے بی یَس برابر، بی سی سایڈ درٛاو اے بی یَس برابر، مگر یاد تھٲیِو بی سی سایڈ ییٚلہِ اَسہِ اے بی یَس درٛاو برابر، اے بی سی ڈی چھِ پانہٕ پیرلوگرام، یہِ چھُ اَسہِ گِوُن، چوٗنٛکہِ پیرلوگرامَس چھُ اَپوزِٹ سایڈَس آسان پانہٕ ؤنۍ پیرل تہِ، پانہٕ ؤنۍ اِکوَل تہِ، پیرل ترٛٲیِو تُہۍ یوکُن، پیرل چھِنہٕ مےٚ ضوٚرَتھ کینٛہہ، اِکوَلٹی ہُنٛد چھُ مےٚ کَنسیپٹ یَتھ منٛز ضوٚرَتھ، ییٚلہِ اے بی بی سی درٛاو برابر اے بی یَس، یاد تھٲیزیو یہِ درٛاو اَسہِ ییٚکیٛاہ پرٛوٗ کٔرِتھ، بی سی درٛاو اَسہِ برابر اے بی یَس، ٹھیٖک چھا، مگر یُس یہِ اے بی چھُ یہِ چھُ پانہٕ برابر ڈی سی یَس، یُس بی سی چھُ یہِ چھُ پانہٕ برابر اے ڈی یَس، کَتھ بُنیادَس پٮ۪ٹھ؟ یَتھ بُنیادَس پٮ۪ٹھ کہِ اے بی سی ڈی ہَسا چھِ پانہٕ ؤنۍ یِم اے بی سی ڈی ہَسا چھِ اَکھ پیرلوگرام، تہٕ پیرلوگرامَس چھِ یہِ خصوٗصیت اَکھ کہِ اَپوزِٹ سایڈَس چھِ اَمِکۍ آسان پانہٕ ؤنۍ برابر، یہِ چیٖز مَدِ نظر تھٲیِتھ، یہِ چیٖز مَدِ نظر تھٲیِتھ ہٮ۪کو نا تیٚلہِ ؤنِتھ أسۍ ییٚلہِ یہِ گوٚو یَتھ برابر، یہِ سایڈ تہِ یہِ سایڈ گوٚو پانہٕ ؤنۍ برابر، یورٕ چھِ یہِ تہِ یہِ پانہٕ ؤنۍ برابر، یہِ تہِ یہِ چھِ پانہٕ ؤنۍ برابر، تیٚلہِ گٔے نا یِم ژوٗشوَے سایڈ پانہٕ ؤنۍ برابر، تۄہہِ چھا اَنڈَرسٹینٛڈ گژھان؟ ٹھیٖک چھا، وٕچھتو اے بی آسہِ نا تیٚلہِ برابر بی سی، آسہِ نا برابر سی ڈی، آسہِ نا برابر ڈی اے یَس، تۄہہِ گوٚو اَنڈَرسٹینٛڈ یہِ، تہٕ یَتھ چیٖزَس، یَتھ چیٖزَس وَنان چھِ أسۍ ییٚلہِ أکِس پیرلوگرامَس منٛز پرٛٮ۪تھ کانٛہہ، پرٛٮ۪تھ کانٛہہ سایڈ آسہِ پانہٕ ؤنۍ برابر، تیٚلہِ ہٮ۪کو نہٕ اَتھ پیرلوگرامَس ہٮ۪کو نہٕ أسۍ ؤنِتھ رومبَس، یِہوٚے اوس نہٕ اَسہِ دوٚیمِس پاٹَس منٛز پرٛوٗ کَرُن کہِ اے بی سی ڈی، دِیِو سا تُہۍ ہٲیِتھ پرٛوٗ کٔرِتھ کہِ اے بی سی ڈی ہَسا چھِ کیٛاہ پرلو، سوری رامبَس، پیرلوگرام یہِ ہَسا چھِ رامبَس، اَسہِ درٛاو یَتھ منٛز تیٚلہِ لیکھٕ بہٕ، اَسہِ درٛاو یَتھ منٛز بی سی درٛاو اَسہِ برابر اے بی، مگر وٕچھتو، وٕچھتو بی سی درٛاو اَسہِ اے بی یَس برابر، بَٹ بَٹ چوٗنٛکہِ بی سی درٛاو، اَسہِ درٛاو بی سی برابر اے بی یَس، ٹھیٖک چھا، مگر مگر یُس بی سی چھُ، بی سی چھُ پانہٕ ؤنۍ برابر اے ڈی یَس، اینٛڈ اینٛڈ اے بی چھِ پانہٕ برابر، اے بی چھِ پانہٕ برابر ڈی سی یَس، ؤنۍتو کَتھ بُنیادَس پٮ۪ٹھ؟ یَتھ بُنیادَس پٮ۪ٹھ کہِ اے بی سی ڈی اِز اےٚ پیرلوگرام، سَمجھ آوا؟ تیٚلہِ یِم چیٖز، یِم چیٖز مَدِ نظر تھٲیِتھ، دِیَر فور وی کَنکٕلوٗڈ، دِیَر فور وی کَنکٕلوٗڈ کَنکٕلوٗڈ دیٹ أسۍ کَرو یِم چیٖز مَدِ نظر تھٲیِتھ ہٮ۪کو أسۍ یہِ کَنکٕلوٗجَن یہِ منٛز کٔڑِتھ کہِ اے بی آسہِ برابر بی سی یَس، آسہِ برابر سی ڈی یَس، آسہِ برابر ڈی اے یَس، ٹھیٖک چھا، آسہِ نا بیٚیہِ تہٕ دیر کوٚر، تیٚلہِ کیٛاہ آسہِ 10، تیٚلہِ کیٛاہ آسہِ یار مینیوٗ، تیٚلہِ آسہِ اے بی سی ڈی یُس پیرلوگرام چھُ یہِ آسہِ تیٚلہِ کیٛاہ، یہِ آسہِ رامبَس، دیر 10 اے بی سی پیرلوگرام، سوری پیرلوگرام اے بی سی ڈی اِز اے رامبَس، دِس پرٛوٗز یُوَر سیکَنٛڈ پاٹ آف دِ کوسچن، یہِ اوس دوٚیِم پاٹ یَتھ کوسچنَس منٛز تہٕ یہِ کوٚر اَسہِ یَتھ منٛز، اَمہِ پَتہٕ کَرو أسۍ بیٛاکھ کوسچن، تُہۍ گٔیِو کَنسَنٹریشَن یَتھ پٮ۪ٹھ، اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ کوسچن، بیٛاکھ کوسچن چھُ کوسچن نمبر 7، کوسچن نمبر 7 چھِ وَنان اے بی سی ڈی اِز اےٚ رامبَس، اے بی سی ڈی ہسا چھُ اکھ رامبَس، شو دیٹ ڈایگنل اے سی بایسیکٹس اینگل اے ایز ویل ایز اینگل سی، اے بی سی ڈی چھُ اکھ رامبَس اکھ، اے بی سی ڈی چھُ اکھ رامبَس اکھ، تہٕ اے سی چھُ بایسیکٹ اینگل اے یَس کران، بیٚیہِ چھُ کران
ए सी एंगल सी एस बाइसेक्टर तो ब्याह डायगनल बी डी यह कर एंगल बी एस बाइसेक्ट एज वेल एज एंगल डी एस यह प्रूव दिन कर वो क्या रोमबस ए बी सी डी रोमबस ए बी सी डी रोमबस यानी यह साइड यह साइड यह साइड यह साइड पानी बराबर ए सी आमुत डायगनल त्राने बी डी डायगनल त्राने आमुत ठीक है दिन हाथ अगर हा ए बी सी डी रोमबस तु दि तेल हाथ उस डायगनल ए सी यह बाइसेक्ट कत एंगल ए एस एज वेल एज एंगल सी एस दुम चीज इस डायगनल बी डी यह बाइसेक्ट एंगल बी एस एज वेल एज एंगल डी एस ठीक है थो तो नजर क्वेश्चन कित करो आसान क्वेश्चन थो नजर यह क्वेश्चन नंबर सेवन गिवन ए बी सी डी इज ए रोमबस ठीक है ए बी सी डी रोमबस बस इसाना दिख हाँ बेच एंड एंड डायगनलस डायगनलस ए सी एंड बी डी आर गिवन बेच डायगनल जो त्राम कस एंड डायगनल ए सी एंड बी डी आर ड्रान लखो उम आम त्रान अस क्या कर टू प्रूव अस कर प्रूव यह चीज इस ए सी यह ए सी अस कर डायगनल ए सी बाइसेक्टस एंगल ए एज वेल एज एंगल सी एंड डायगनल बी डी bisects angle B as well as angle D. یہ چھ اس پرو دن کرت تھو تو نظر واریا آسان کوشن چھ منٹن پانچن ہن چھ کوشن مگر تہ خاص خیال تھاو وچھ فلحال نمن بہ یہاں ژٹت یہ مز کیاز تہ گژھ نہ پرابلم گژھن کی وچھنس مز بہ کر کم بہ نم ان ٹرینگل اے بی سی اکھ نہ بہ اکی ٹرینگل یاد تھے جی پروپس میں نمبر پروپس میں اکھ نمبر ٹرینگل اے بی سی بی نمبر ٹرینگل اے ڈی سی ایک یہ ایک کرم بہ کراس سیٹ مارک مجھ تو ان ٹرینگل اے بی سی اے بی سی اینڈ ٹرینگل اے ڈی سی اے ڈی سی وی ہیو وچھ یمن دون ٹرینگلن مز کیا چھ اس گژھان یمن دون ٹرینگلن مز کیا چھ گژھان اس یم چھ زٕ ٹرینگل اے بی سی تہٕ اے ڈی سی اتھ مز ہیکا بہٕ لیکھتھ اے بی یم ٹرینگلک یہ سایڈ چھا برابر یم ٹرینگلکس اے ڈی اس برابر بہٕ ہیکا لیکھتھ اے ڈی اے بی از اکول ٹو اے ڈی ؤنتو کتھ بنیادس پیٹھ بیکاز ؤنتو کیاہ اس بہٕ چھس دپان یہ سایڈ ہسا چھ برابر یم ٹرینگلک یتھ سایڈس ؤنتو کیاہ بنیادس بنیاد کیاہ چھ اتھ بنیاد چھ یتھ یہے وجہ چھ یتھ یہے اے بی سی ڈی چھ اکھ رومبس رومبس پرٛیتھ کانٛہہ سایڈ آسان پنٕنۍ برابر ٹھیک چھا بیکاز اے بی سی ڈی از اے رومبس نمبر اکھ نمبر زٕ آلسو گوٚو یہِ بہٕ ہیٚکا لیکھِتھ بی سی از اِکول ٹُو ڈی سی آلسو بی سی ییٚمہِ ٹرٛینگلُک سایڈ تہٕ ڈی سی ہُمہِ ٹرٛینگلُک سایڈ کارسپانڈِنٛگ سایڈ بی سی از اِکول ٹُو ڈی سی ؤنتو وجہ ریٖزَن ریٖزَن یِہوے سیم ریٖزَن کُس اے بی سی ڈی از اے رومبس اے بی سی ڈی از اے رومبس سمجھ آوا گٔیا زٕ چیٖز اینڈ فاینلی لاسٹ چیٖز کیاہ چھُ یُس یہِ اے سی چھُنا اے سی چھُنا یِمن ڈایگنل کامن یہِ چھُ اے سی چھُ ڈایگنل اتھ منٛز مگر یہِ چھُ سایڈ یتھ ٹرٛیمہِ ٹرٛینگلُک سایڈ تہِ چھُ یہِ ہُمہِ ٹرٛینگلُک سایڈ چھُ یہِ چھُ تیٚلہِ کامن اتھ منٛز تیٚلہِ ہیٚکا بہٕ لیکھِتھ اے سی از اِکول ٹُو اے سی از اِکول ٹُو اے سی یہِ حظ گوٚو بِکاز کامن سایڈ
ٹھیٖک چھا، گوٚو یِمن دۄن ٹرینٛگلن منٛز درٛاے اَسہِ کارسپونڈِنٛگ سایڈس پانہٕ ؤنۍ برابر، تیٚلہِ ہیٚکا بہٕ اکھ کرٛایٹیریا ہُمیُک استعمال کٔرِتھ کنگروئنسی ہُنٛد. سُہ کُس کرٛایٹیریا چھُ؟ سایڈ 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 کنگروئنسی ہُنٛد کرٛایٹیریا، یتھ منٛز لگٲیِتھ ہیٚکا بہٕ ؤنِتھ کہِ ٹرینٛگل اے بی سی ہسا چھِ اے ڈی سی یس پانہٕ ؤنۍ کانگروٹ، دیر فور بہٕ ہیٚکہٕ لیکھِتھ باے ایس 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 کانگروئنسی، ہیٚکا بہٕ لیکھِتھ ٹرینٛگل اے بی سی حظ چھُ کنگروٹو ٹرینٛگل اے ڈی سی. سمجھ آوا؟ وٕچھتو کیاہ درٛاو اَسہِ. اَسہِ درٛاو یہِ ٹرینٛگل تہٕ یہِ ٹرینٛگل پانہٕ ؤنۍ کنگروٹ. تیٚلہِ آسہِ اینٛگل أکیاہ یہِ یَتھ تھاوٕ ناو اینٛگل ون، یَتھ گوٚو ٹوٗ، یَتھ گوٚو بیٚیہِ تھری، یَتھ گوٚو اینٛگل فور. سمجھ ہا؟ تیٚلہِ ہیٚکا بہٕ لیکھِتھ ییٚلہِ زٕ ٹرینٛگل کنگروٹ تہِ چھِ کنگروٹ آسان چھُ، تیٚلہِ چھِ آسان اکھ چیٖز ضروٗری. سُہ چیٖز کیاہ چھُ؟ سی پی سی ٹی، یعنی کارسپونڈِنٛگ پارٹس آف ٹوٗ کنگروٹ ٹرینٛگلز آر اِکول. تیٚلہِ ہیٚکا بہٕ لیکھِتھ اینٛگل ٹوٗ اِز اِکول ٹُو اینٛگل ون، ییٚتہِ ہیٚکا بہٕ لیکھِتھ اینٛگل فور اِز اِکول ٹُو اینٛگل تھری، ہیٚکا لیکھِتھ. ٹھیٖک چھا، وٕچھتو اَسہِ درٛاو یِم زٕ ٹرینٛگل پانہٕ ؤنۍ کنگروٹ. تیٚلہِ ہیٚکا بہٕ لیکھِتھ اِمپلایز اینٛگل ٹوٗ آسیا برابر اینٛگل ونس اینٛڈ اینٛگل فور آسیا برابر اینٛگل تھری یس. یتھ چھُ لیکھُن سی پی سی ٹی. ٹھیٖک چھا، وٕچھتو کیاہ چھِ گژھان کٲم. مےٚ دیُت ہٲیِتھ اینٛگل ٹوٗ چھُ برابر اینٛگل ونس. ٹھیٖک چھا، اَمیُک مطلب گوٚو نہ ییٚلہِ بہٕ وَنان چھُس اینٛگل اینٛگل ٹوٗ ہسا چھُ برابر اینٛگل ونس، اَمیُک مطلب گوٚو نہ یہِ اے یُس یہِ اے سی چھُ یہِ گٔے اے سی. یاد تھٲیزیو، یہِ چھُنہ تیٚلہِ اینٛگل بایسیکٹر، یہِ چھُنہ تیٚلہِ بایسیکٹ کران اینٛگل اے یس. کیازِ زٕ اینٛگل چھِ پانہٕ ؤنۍ اَسہِ نیران پانہٕ ؤنۍ برابر. گوٚو تیٚلہِ ہیٚکا بہٕ ؤنِتھ اینٛگل اے یُس ڈایگنل اے سی چھُ یہِ ہسا چھُ بایسیکٹ کران اینٛگل اے یس پٔکۍ تو ہُمہِ سایڈٕ. یپٲرۍ چھِ اَسہِ بیاکھ چیٖز، اینٛگل فور چھُ برابر اینٛگل تھری یس. اینٛگل فور چھُ برابر اینٛگل تھری یس. وٕچھتو اَمیُک مطلب گوٚو نہ یِہوے اے سی چھُ یتھ سی یس اینٛگل سی یس اینٛگل بایسیکٹر. کیازِ؟ تِکیازِ یہِ اینٛگل اے یُس یہِ ڈایگنل اے سی چھُ یِتھ کانٛہہ اَتھ بایسیکٹ کران کہِ یہِ اینٛگل تہٕ یہِ اینٛگل چھُ پانہٕ ؤنۍ نیران برابر. اَمیُک مطلب گوٚو یہِ اے سی چھُ تیٚلہِ بایسیکٹر اینٛگل سی یس تہِ. ٹھیٖک چھا، تیٚلہِ ہیٚکوا أسۍ یَتھ بُنیادَس پٮ۪ٹھ لیکھِتھ، دیر فور ہیٚکا بہٕ لیکھِتھ یَتھ بُنیادَس پٮ۪ٹھ ہیٚکا بہٕ لیکھِتھ یُس ہسا ڈایگنل اے سی چھُ، ڈایگنل اے سی چھُ یہِ ہسا آسہِ بایسیکٹ کران اینٛگل اے یس تہِ، یہِ ہسا آسہِ بایسیکٹ کران اینٛگل سی یس تہِ. تیٚلہِ ہیٚکا بہٕ لیکھِتھ دیر فور ڈایگنل اے سی بایسیکٹس اینٛگل اے ایز ویل ایز اینٛگل سی. یہِ گوٚو فٔسٹ پارٹ، دِس پرٛوٗز یُوَر فٔسٹ پارٹ. ٹھیٖک چھا، أسۍ ہیٚکو ترٛٲیتو نظر، یہِ اوس اے سی ڈایگنل تانۍ، اوسا اے سی ڈایگنل؟ ترٛٲیتو تُہۍ اے سی ڈایگنل وۄنۍ یَلہٕ، أنۍتو تُہۍ بی ڈی ڈایگنل. اگر تُہۍ یِہوٚے سیم چیٖز کٔرِو یَتھ بی اے ڈی ٹرٛینٛگل نِیِو تُہۍ، بیٚیہِ نِیِو تُہۍ بی سی ڈی ٹرٛینٛگل، اَتھ منٛز ہیٚکِو نا تُہۍ یِم زٕ ٹرٛینٛگل ہٲیِکھ نا تُہۍ آرام سان پانہٕ ؤنۍ کنگروٹ آرام سان. یہِ مےٚ اوٚتانۍ کوٚر اے سی ڈایگنل نِتھ یِمن دۄن ٹرینٛگلن منٛز دیُت مےٚ ہٲیِتھ کہِ یِم زٕ ٹرینٛگلس پانہٕ ؤنۍ کنگروٹ، تیٚلہِ درٛاے اَسہِ یہِ اینٛگل تہٕ یہِ اینٛگل پانہٕ ؤنۍ، یہِ اینٛگل تہٕ یہِ اینٛگل پانہٕ ؤنۍ برابر. تَتھ بُنیادس پٮ۪ٹھ ووٚن مےٚ کہِ یُس اے سی چھُ، اے سی ہسا آسہِ تیٚلہِ اینٛگل بایسیکٹر، کَمیُک؟ اینٛگل اے یُک تہِ، اینٛگل بی یُک تہِ. یعنی یہِ آسہِ بایسیکٹ کران اینٛگل اے یس تہِ، یہِ آسہِ بایسیکٹ کران اینٛگل سی یس تہِ. سِمِلرلی ہیٚکو نا أسۍ کٔرِتھ، یِتھ پٲٹھۍ تُہۍ نِیِو نہ بی ڈی ڈایگنل، بی ڈی ڈایگنلس منٛز چھُنہ یہِ اینٛگل ٹرینٛگل تہٕ یہِ ٹرینٛگل پانہٕ ؤنۍ کنگروٹ، کنگروٹ ہیٚکِو نا تُہۍ آرام سان ہٲیِتھ، یہِ ٹرینٛگل تہٕ یہِ ٹرینٛگل کنگروٹ. ییٚلہِ تُہۍ یہِ ٹرینٛگل تہٕ یہِ ٹرینٛگل کنگروٹ ہٲیِو، تیٚلہِ آسہِ یہِ اینٛگل تہٕ یہِ اینٛگل پانہٕ ؤنۍ برابر، یہِ اینٛگل تہٕ یہِ اینٛگل آسہِ پانہٕ ؤنۍ برابر. تیٚلہِ آسہِ تَتھ بُنیادَس سوری تیٚلہِ آسہِ تَتھ بُنیادَس پٮ۪ٹھ بی ڈی یُس ڈایگنل چھُ یہِ آسہِ تیٚلہِ کران بایسیکٹ اینٛگل بی یس ایز ویل ایز اینٛگل ڈی یس. تہٕ سُہ چیٖز چھِنہٕ أسۍ پرٛوٗ کران کِہیٖنۍ، کیازِ أسۍ چھِ لیکھان سِمِلرلی. أسۍ لیکھو تیٚلہِ یَتھ سِمِلرلی ڈایگنل بی ڈی بایسیکٹس اینٛگل بی اینٛڈ اینٛگل ڈی، اینٛگل بی ایز ویل ایز اینٛگل ڈی. تہٕ یہِ کیٛاہ سا اوس اَسہِ
یہِ اوس اَسہِ دوٚیِم کوسچن، یہِ سوری یہِ اوس اَسہِ کوسچن نمبر 7 اوس یہِ، تہٕ یتھ چھِ وۄنۍ بیٚیہِ کینٛہہ کوسچن، تہٕ یِم کرو أسۍ انشاء اللہ اِن وٲلٮ۪ن ویٖڈیوَن منٛز. تہٕ آز گوٚو یتھ لیکچرس منٛز یِتُے ہنا. تھینک یوٗ.